عبایہ لٲگِتھ کوٗر آسہِ یا ریش تھٲوِتھ لٔڑکہٕ آسہِ، یہِ ما کَرِ یُس أمِس وۄنۍ باسہِ کانٛہہ نَفر چھُ یہِ چھُ تھوڑا فِسقَس کُن گژھان ظٲہری، یا کانٛہہ کوٗر چھےٚ فِسقَس کُن گژھان، أمِس چھِنہٕ باپردٕ کِہیٖنۍ، یہِ ما کَرِ أمِس سۭتۍ؟ یہِ کٔمِس أمِس کَپٲرۍ چھُ شیطان کھینٛچان؟ ییٚمِس أشِیا یَلہٕ آسان أمِس چھُ شیطان کھینٛچان أمۍسٕے ہُنٛد، ییٚمِس ریش آسہِ أمِس چھُ شیطان، اور یعنی تُہۍ وٕچھِو أمِس چھُنہٕ فِکرے تَران۔ طالبہِ علم چھُ آسان سَنڈے کٕلاسَن منٛز آسان گژھان اور باقٕیَن جایَن پَران آسان، تہٕ پَتہٕ چھُ یہِ کَتھ منٛز گژھان أتھۍ منٛز مُلوَس، اور کُنہِ ساتہٕ چھِ یِم پَتہٕ اِکوَٹَے پَرنہِ تہِ آسان گژھان، پَتہٕ نیران اِکوَٹَے تہٕ اور پَتہٕ کیٛاہ کَران، پَتہٕ گژھان مُختلِف پارکَن منٛز چَکرَس تہِ اَمہِ پَتہٕ، یہِ اَسہِ حٲصِل کوٚر وۄنۍ کیٛاہ کَرو أسۍ، وۄنۍ کَرو اٮ۪نجاے أسۍ تَمہِ پَتہٕ، یہِ چھِ حقیٖقت مُلوَس۔ أسۍ یَتھ منٛز چھُ حِصہٕ تھاوُن، أسۍ آسو لُکَن ہیٚچھناوان توحیٖد تہٕ اور اِتباے سُنت، اور أسۍ آسو پَنُن کَتھ منٛز حرام کٲری منٛز پیٚمٕتۍ، آو سَمجھ؟ تَمہِ کھۄتہٕ چھُنہٕ أکِس، أمِس چھَنہٕ تعلیٖمٕے دِنۍ تَمہِ کھۄتہٕ، یُس یہِ بَچہِ یا بٔچی آسہِ نہ، أمِس کیٛاہ چھِ پَرناوان اِنسچوٗٹَن منٛز، سَنڈے کٕلاسَن منٛز کیٛاہ چھِ أمِس پَرناوان؟ اصوٗل الفِق، اصوٗل التفسیٖر، اصوٗل الحدیٖث، اصوٗل کیٛاہ تھانۍ، اور ہورٕ آسان یہِ کَتھ منٛز تبٲہی منٛز گوٚمُت، بےحٲیی منٛز گوٚمُت، حرام کٲری منٛز گوٚمُت، زِنا کٲری منٛز آسان گوٚمُت، کٔمِس منٛز؟ أمۍسٕے ٹیٖچرَسٕے سۭتۍ آسان کُنہِ ساتہٕ یہِ، أمِس کیٛاہ، أمِس چھُنہٕ مگر باسان، اور یہِ ٹیٖچَر أمِس آسان وَنان مےٚ سوز کھۄرَن ہِنٛدۍ فوٹوگرٛاف ژٕ، مےٚ سوز ژٕ فَلٲنۍ چیٖز، مےٚ سوز ژٕ کِتھ کٔنۍ، ژٕ کِژھ چھَکھ عبایاہَس منٛز گٔمٕژ، اَتھ اَتھ چھُنہ نَلٕے، یہِ کیٛاہ وَنان تِتھ پٲٹھۍ کَرُن بِہیو یہِ زَن تہِ نہٕ أسۍ کَران چھِ، أسۍ زانو نہٕ کِہیٖنۍ، حالانکہِ أسۍ چھِ سٲری تی کَران، أسۍ چھِ سٲری اَتھ منٛز مُلوَس۔ یِمو ووٚن سون رۄب چھُ اللہ تعالیٰ اور پَتہٕ روٗدۍ اَتھ پٮ۪ٹھ ڈٔٹِتھ۔ آز کوٗتاہ فِتنَن ہُنٛد دور چھُنہ، یعنی اکھ نَفر چھُ گَرِ نٮ۪بر قدم کَڑان، بٔلکہِ گَرسٕے منٛز بِسترَس منٛز موبایلَس پٮ۪ٹھ فِتنہٕ کوٗتاہ چھُ آسان، اور پَتہٕ چھُ یہِ چارو طرف فِتنَے فِتنہٕ وٕچھان، گاڑِ کھَسہِ تہٕ اَتہِ تہِ فِتنہٕ، چھِنہ آسان رِکاڈ آسان چَلان، اِختِلاط آسان، بےحٲیی آسان، کالیج گژھِ تہِ اَتہِ یِہوٚے مَسلہٕ، سکوٗل گژھِ تہِ اَتہِ یِہوٚے مَسلہٕ، أمِس چھُنہٕ بوڑَس کُن تہِ بَنان وٕچھُن۔ مےٚ چھِ ییٖتۍ سوال تہِ کَران سٹوٗڈَنٛٹ وَنان، ہے أسۍ چھِ کٕلاسَس منٛز آسان، اَتہِ چھِ بوڑَس پٮ۪ٹھ وۄنۍ ٹیٖچَر کانٛہہ لیکھان، سُہ آسہِ فیٖمیل، یا فیٖمیل آسَن سٹوٗڈَنٛٹٕس تِمَن آسہِ میل ٹیٖچَر، أسۍ کیٛاہ کَرو اَتھ مُتعلِق؟ زیادٕ چھُ فیٖمیل ٹیٖچرَن مُتعلِق ہاں، تِمَن منٛز چھُ آسان سُہ پَردُک احتِمام چھِنہٕ کَران واریاہ کِہیٖنۍ، تَمہِ موٗجوٗب چھُ گژھان میل سٹوٗڈَنٛٹَن کیٛاہ پرٛابلِم۔ وۄنۍ وَنہٕ ہا بہٕ تِمَن بیٚیہِ کُنہِ کالیجَس گٔژھِو، آز چھُنہ سارنٕے کالجَن منٛز یِہوٚے مَسلہٕ، اِختِلاط، مخلوٗط تعلیٖم چھِ، أسۍ ما ہٮ۪کو پانہٕ اَتھ مُتعلِق کانٛہہ چیٖز کٔرِتھ، یہِ چھُ اَکھ سِسٹَم چَلان، اَسہِ چھُ وۄنۍ أکِس اِنسانَس کیٛاہ کَرُن پَنٕنِس پانَس پٮ۪ٹھ، گوٚو أمِس کیٛاہ چھُ کَرُن ہمیشہِ اِنَّ الَّذِینَ قَالُوا رَبُّنَا اللَّهُ ثُمَّ اسْتَقَامُوا، یہِ کَتٮ۪ن چھِ یہِ اِستِقامَت ہاوٕنۍ، گَرَس منٛز کِنہٕ مَسجِدِ منٛز کِنہٕ ہَر کُنہِ جایہِ، ہر جایہِ، ییٚلہِ یہِ کالیجَس منٛز تہِ آسہِ اَتہِ تہِ چھِ أمِس اِستِقامَت ہاوٕنۍ، یہِ گژھِ نہٕ دٔچھُن کھووُر ژَلُن، آو سَمجھ؟ نَتہٕ ہاوِ یہِ اِستِقامَت، یہِ آسہِ ہاں ریش تھٲوِتھ نَفر گۄڈو ہیوٚر یَزار تھٲوِتھ ہاں شرعی طور پَر، اور ہورٕ آسہِ کانٛہہ زٔنۍ عبایا لٲگِتھ، سۄ تہِ آسہِ اِستِقامَت ہٲوِتھ، اور یِم وَنان وَلہٕ أسۍ کَرو اَکھ أکِس سَپوٹ اَتھ اِستِقامَتَس منٛز، اور یِم آسان پوٚتُس چیٹ کَران اَکھ أکِس سۭتۍ، أسۍ ہَسا چھِ کیٛاہ اِستِقامَت وٲلۍ مَرٕد تہٕ زٔنۍ، یِم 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 کٔرِ بَنٲے شیطانَن اَپٲری شِکار، اور یِتھۍ کیس وٕچھ گژھان، آو سَمجھ؟ یعنی یِتھۍ کیس چھِ واریاہ أسۍ وٕچھان، ہُمَن باقٕے تِم کَران، یعنی یُس یِمَن یہِ عبایا لٲگِتھ کوٗر آسہِ یا ریش تھٲوِتھ لٔڑکہٕ آسہِ، یہِ ما کَرِ یُس أمِس وۄنۍ باسہِ کانٛہہ نَفر چھُ یہِ چھُ تھوڑا فِسقَس کُن گژھان ظٲہری، یا کانٛہہ کوٗر چھےٚ فِسقَس کُن گژھان، أمِس چھِنہٕ باپَردٕ کِہیٖنۍ، مہ کَرِ أمِس سۭتۍ، یہِ کٔمِس، أمِس کَپٲرۍ چھُ شیطان کھینٛچان؟ ییٚمِس أشِیَس یَلہٕ آسان أمِس چھُ شیطان کھینٛچان أمۍسٕے ہُنٛد، ییٚمِس ریش آسہِ أمِس چھُ شیطان، اور یعنی تُہۍ وٕچھِو أمِس چھُنہٕ فِکرے تَران۔ طالبہِ علم چھُ آسان سَنڈے کٕلاسَن منٛز آسان گژھان اور باقٕیَن جایَن پَران آسان، تہٕ پَتہٕ چھُ یہِ کَتھ منٛز گژھان أتھۍ منٛز مُلوَس، اور کُنہِ ساتہٕ چھِ یِم پَتہٕ اِکوَٹَے پَرنہِ تہِ آسان گژھان، پَتہٕ نیران اِکوَٹَے تہٕ اور پَتہٕ کیٛاہ کَران، پَتہٕ گژھان مُختلِف پارکَن منٛز چَکرَس تہِ اَمہِ پَتہٕ، یہِ اَسہِ حٲصِل کوٚر وۄنۍ کیٛاہ کَرو أسۍ، وۄنۍ کَرو اٮ۪نجاے أسۍ تَمہِ پَتہٕ، یہِ چھِ حقیٖقت، اَتھ اَتھ چھُنہ نَلٕے، یہِ کیٛاہ وَنان تِتھ پٲٹھۍ کَرُن بِہیو یہِ زَن تہِ نہٕ أسۍ کَران چھِ، أسۍ زانو نہٕ کِہیٖنۍ، حالانکہِ أسۍ چھِ سٲری تی کَران، أسۍ چھِ سٲری اَتھ منٛز مُلوَس، أسۍ اَتھ منٛز چھُ حِصہٕ تھاوُن، أسۍ آسو لُکَن ہیٚچھناوان توحیٖد تہٕ اور اِتباے سُنت، اور أسۍ آسو پَنُن کَتھ منٛز حرام کٲری منٛز پیٚمٕتۍ، آو سَمجھ؟ تَمہِ کھۄتہٕ چھُنہٕ أکِس، أمِس چھَنہٕ تعلیٖمٕے دِنۍ تَمہِ کھۄتہٕ، یُس یہِ بَچہِ یا بٔچی آسہِ نہ، أمِس کیٛاہ چھِ پَرناوان اِنسچوٗٹَن منٛز، سَنڈے کٕلاسَن منٛز کیٛاہ چھِ أمِس پَرناوان؟ اصوٗل الفِق، اصوٗل التفسیٖر، اصوٗل الحدیٖث، اصوٗل کیٛاہ تھانۍ، اور ہورٕ آسان یہِ کَتھ منٛز تبٲہی منٛز گوٚمُت، بےحٲیی منٛز گوٚمُت، حرام کٲری منٛز گوٚمُت، زِنا کٲری منٛز آسان گوٚمُت، کٔمِس منٛز؟ أمِسٕے ٹیٖچرَسٕے سۭتۍ آسان کُنہِ ساتہٕ یہِ، أمِس کیٛاہ، أمِس چھُنہٕ مگر باسان، اور یہِ ٹیٖچَر أمِس آسان وَنان مےٚ سوز کھۄرَن ہِنٛدۍ فوٹوگرٛاف ژٕ، مےٚ سوز ژٕ فَلٲنۍ چیٖز، مےٚ سوز ژٕ کِتھ کٔنۍ، ژٕ کِژھ چھَکھ عبایاہَس منٛز گٔمٕژ، مِثال کے طور پَر، اَتھ منٛز چھُنہ حِصہٕ تھاوُن، اَمہِ کھۄتہٕ چھُ کیٛاہ کَرُن، یِمَن اِنَسٹِٹیوٗٹنٕے قُلُف لَگاوُن، اور چھُنہٕ پَرنَے سوزُن کانٛہہ، یُتھُے أسۍ اَمہِ فِتنہٕ نِش بَچو، کیٛازِ سٲنۍ دعوتٕے گژھِ بَدنام پوٚتُس اگر یُتھ ہیوٗ مَسلہٕ گژھِ، پَتہٕ کُس مانہِ پوٚتُس تُہُنٛد، آو سَمجھ؟ اگر کٲنٛسہِ وَنان نہ مَنہج چھُ خراب، منظوٗر صٲبَس کیٛاہ چھُ، أمِس ہَسا چھِ مَنہجَس منٛز پرٛابلِم، سُہ چھُنہٕ عام لُکَن تَران فِکرِ، اگر وَنان نہ منظوٗر صٲبَس اوس ایٚفِیَرٕس کٔمِس تانۍ بٔچی سۭتۍ، اللہ تعالیٰ دِیِن نجات، سُہ باسہِ حالانکہِ بٔڑ پرٛابلِم کۄس چھےٚ ہُہ، لیکِن
یہ کیا چھ حرام کری پہ گوزا میون پوتس پہ کھانا چیز واز تھی مے کھکری ولی ویتن تم مسجد مز کھکری نبر کڑو گوسا ات مجھے تھوان حص یم اساتذہ پرناوان انسٹیٹیوشن مز تمہ تھوان حص کہ نسا یہ گھس گھن بالکل بچن یمو چیزو نش چاہے کھانا شادی شدہ تستن اسلام مز چھنا ٹون خاندرن ہند اجازت کھا ون بھس شادی شدہ بھس شادی شدہ نفر مے گئی شہ ودی خاندرس مے چھا گارنٹی کہ مے کر شیطان حمل کہین اور میانہ ذریعہ گھس نا فطنس مز کہین گوس تی اور مے یہ چیز ون نا وم بہ چیزن بوزان تم ون یہ آس نیت اور بس تمہ کھت خطرناک بس یہ کتھ امہ موجود کران مے آن تم جالس مز پنس پھساو اس لیے کنس پہ گھس نا بھروس کرن کہین پن محرمات محرم امس رشتہ دار تم نش روز چاہے خبر کتر امس ٹھن کچھن تین ریش کنس نفرس اور یہ ٹھن کچھن تین یزار بن تھان اور یہ بالکل یعنی یہ تسبیح یوت اتس کت تھان یہ ٹھن کس کن وچان تہ کہین امس سی ہیک خلوت کرت کہین چاہے آف لائن خلوت یا چاہے آن لائن خلوت اس لیے استقامت اختیار کرن ہر جائے چاہے کن تہ جائے اخ انسان استن اکس انسانس کیا کرن استقامت اور اگر استقامت اس کرو تیلے کیا گھس حاصل اس جنت گھس تیلے حاصل اللہ تعالیٰ کرین اس دینس پہ مضبوطی سان دین روزن توفیق آمین یا رب العالمین.